السلام علیکم دوستو، کیسے ہیں؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ اکھ نیک سیرت خاتوٗن ییٚلہِ ییٚمہِ فٲنی دُنیا نِش أمۍ رۄخصت کوٚر، اور تَمہِ ساتہٕ ٲسۍ أمِس کینٛہہ أنٛدۍ پٔکۍ کینٛہہ خواتیٖن تہِ اور کینٛہہ مرد تہِ ٲسۍ اَتہِ۔ ییٚلہِ أمۍ سُنٛد روح درٛاو اور تَمہِ پتہٕ گٔے أمِس شکل چینج، یعنی کہِ بد شکلی گٔے، اور یِم گٔے سٲلِم پریشان۔ وۄنۍ چھُ أمِس غسل دیُن، وۄنۍ چھِ یِن أمِس رشتہٕ دار، تِم وٕچھن أمِس بُتھ، وۄنۍ یِن أمِس وٮ۪س، تِم وٕچھن بُتھ، مگر أمِس گٔے بد شکلی۔ اَتہِ وَسہٕ کینٛہہ ہمدرد زَنہِ، یِم وَژھ، یِم گٔے رشتہٕ دارن نِش، یِم گٔے ہمساین نِش، یِم گٔے أمۍ سٕنٛدٮ۪ن وٮ۪سن نِش۔ کیٛاہ یُس یہِ خواتیٖن ییٚمۍ انتقال کوٚر، کیٛاہ یہِ ٲسا تۄہہِ سۭتۍ ٹھیٖک پکان؟ کیٛاہ أمۍ چھا تۄہہِ زانٛہہ ظُلم کوٚرمُت؟ یِمو دیُت ہا جواب، یِژھ خواتیٖن ٲس نہٕ کٕہٕنۍ اَسہِ ییٚتہِ۔ یہِ ٲس واریاہ اَصٕل خواتیٖن، یعنی کہِ یہِ ٲس اَصٕل زٔنۍ، کیونکہ یہِ ٲس سُہ خواتیٖن یُس نمازِ ہُنٛد عٲدی ٲس، یُس ہر وقتہٕ دروٗد ٲس پران، یُس ہر وقتہٕ ہمساین ٲس پرٛژھان گرن، یُس سٲلمو برونٛہہ صدقہٕ تہِ ٲس کڑان۔ أمۍ چھِنہٕ زانٛہہ اَسہِ سۭتۍ غلط روی کٔرمٕژ کینٛہہ۔ یِمو خواتیٖنو ووٚن، یُس أمِس فیملی منٛز، کیٛاہ ییٚمۍ ما تۄہہِ کُنہِ ذٔریعہٕ کُنہِ ساتہٕ زکھ ووتنومُت؟ یِمو ووٚنُس، نہ، أمۍ آسہِ نہٕ زٕہٕنۍ أمِس زکھ واتنومُت، بلکہِ یہِ ٲس اَسہِ ہر وقتہٕ نصیحت کران۔ یِمو خواتیٖنو ووٚن، اگر یہِ یِمن تھی ٲسمٕژ چھِ نیک کامہِ کران، ہو سکتا ہے اَمہِ پتہٕ کُن ما چھِ ژوٗرِ ژوٗرِ گُناہ ٲسمٕژ کران۔ یِمو خواتیٖنو پرُژھ أمۍ سٕنٛدِس خاندارس، کیٛاہ یہِ ٲسا ژےٚ سۭتۍ ٹھیٖک پکان؟ کیٛاہ أمۍ ما کُنہِ ساتہٕ تِم غلطی کرِمٕژ، ییٚمہِ سۭتۍ چٲنِس دِلس ٹھیس ووتمُت چھُ؟ أمۍ سٕنٛدِس خاندارس پیوٚو یاد، أمِس بُزرگس پیوٚو یاد، کیونکہ یہِ تہِ اوس بُزرگ گوٚمُت۔ ووٚنُس، اَکہِ دۄہ ہسا ٲسۍ أسۍ بسترس منٛز أژۍ، اور تَمہِ پتہٕ ؤنۍ مےٚ أمِس کتھ اکھ، اور أمۍ دیُت مےٚ دکہٕ، اور تَمہِ ساتہٕ گوٚو مےٚ ہنا ہدک۔ ووٚنُس، شاید تَمہِ کُے سزا ما چھِ أمِس وٕنکیٚنس، أمِس چھِ شکل ڈٔجمٕژ، أمِس چھِ رویہِ چینج گوٚمُت۔ تہٕ بہرحال، یِمو خواتیٖنو ووٚن أمۍ سٕنٛدِس خاندارس، کیٛاہ ژٕ کران چھُکھا أمِس سُہ غلطی معاف؟ أمۍ تُل اَتھٕ تھوٚد، اے خۄدایا، بہٕ چھُس أمِس یہِ غلطی معاف کران، اگر اَمے وجہ أمِس شکل چینج گٔمٕژ چھِ۔ یِم خواتیٖن گٔے أمِس میتَس نِش اور أمِس وٕچھکھ رویَس، دِژہَس نظر، کیٛاہ أمِس گٔیا شکل ٹھیٖک کِنہٕ نہ؟ اور أمِس ٲس یہِ شکل ٹھیٖک گٔمٕژ۔ وننُک غرض چھُ مےٚ یہِ، اَکہِ دۄہ اوس أمۍ دَکہٕ دیُتمُت خاندارَس اور تَمے سببہٕ گٔے أمِس بد شکلی، ورنہ یہِ ٲس عبادت کران، یہِ ٲس دروٗد تہِ پران، یہِ ٲس نماز تہِ پران، یہِ ٲس صدقہٕ تہِ کران، یہِ ٲس ہمساین، یہِ ٲس رشتہٕ دارن، یہِ ٲس وٮ۪سن پٮ۪ٹھ ہر کُنہِ ساتہٕ رفیٖق تہٕ شفیٖق، مگر تَمہِ باوجوٗد یہِ ٲس نہٕ پننِس خاندارس سۭتۍ ٲس اصل، مگر اَکہِ دۄہ کوٚرمُت چھُس دَکہٕ دیُتمُت، خاندارس چھِ ہنا حدٕ گوٚمُت اور تَمے سببہٕ گٔے أمِس شکل چینج۔ یتھ سماجس منٛز تِم خواتیٖن تہِ یِم یہِ ونان چھِ، بہٕ چاہناوٕ مےٚ گژھِ تیُتھ خاندارا میلُن یُس میٲنِس پوزار کھۄرس منٛز چیٚیہِ ترٛیش، میٲنِس بوٗٹس منٛز چیٚیہِ ترٛیش۔ یِم خواتیٖن پننِس خاندارس عزت کرن نہٕ کینٛہہ، یِم خاندار پننہِ خاندارِ عزت کرن نہٕ کینٛہہ، اور تِمن چھُ ناراض خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ انشاءاللہ الرحمن، یتھ ویڈیو کلپہِ پٮ۪ٹھ کٔرِو عمل اور باقین تہِ کٔرِو ویڈیو کلپ شیئر، تاکہ تِمن تہِ میلہِ ییٚمہِ ویڈیو کلپہِ سۭتۍ نصیحت اکھ۔ اور نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔